ان اکرمکم عند اللہ اتقاکم۔ اور یہِ پیغام چھُ آز، یہِ پیغام چھُ قیامتس تام انسان تمام روزِ زمین بسن والٮ۪ن خٲطرٕ کہِ ایک معیار ہے اللہ کے یہاں۔ نہ چھُ صحتُک معیار، نہ چھُ علاقُک معیار، نہ چھُ خاندانُک معیار، نہ چھُ وطنُک معیار، نہ چھُ عہدُک معیار۔ رۄبس نِش اگر معیار چھُ، سُہ معیار چھُ تقویٰ، یُس ماہ مبارکُک مقصد تہِ چھُ۔ حضرت عباسن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ابو سفیان حض چھُ بہادر انسان، سردار، أمِس چھِ سردٲری شوٗبان۔ کانٛہہ تِژھ خاص خصوٗصیت دِتِو وٕنکٮ۪ن أمِس، ییٚمہِ سۭتۍ أمِس سرداری برقرار روزِ۔ حضور فرموس، ابو سفیان گژھ، اعلان چھُ آز، مکہس منٛز کوٚر اعلان، یُس ابو سفیان سٕنٛدِس گرس منٛز اژِ، سُہ چھُ امنس منٛز۔ یہِ کۭژاہ بٔڑ بار خوش نصیٖبی چھِ حضرت ابو سفیان رضی اللہ تعالیٰ عنہ۔ اور یُس پنُن گرٕ بنٛد کٔرِتھ بیٚہہِ، تٔمِس تہِ چھُ امن۔ یُس تلوار، یُس سامان ترٛایہِ، یُس فوجُک یہِ سامان، لڑایہِ ہُنٛد سامان پتھر ترٛایہِ، سرنڈر کرِ، تٔمِس چھُ امن۔ یُس حکیم بن حزام سٕنٛدِس گرس منٛز اژِ، تٔمِس چھُ امن۔ یُس نہٕ لڑٲے کرِ، تٔمِس چھُ امن۔ چنانچہ لشکر چھُ اژان مکہس منٛز۔ امہِ برونٛٹھ چھُ ابو سفیانس حضرت عباس بیان کران، عباس، ابو سفیان کھڑُن تھزرس پٮ۪ٹھ، تاکہِ یہِ دِیہِ پوٗرٕ نظر یتھ لشکرس۔ ابو سفیان ییٚلہِ وٕچھان چھُ لشکر، یہِ چھُ ونان حضرت عباس رضی اللہ تعالیٰ عنہس، مکہ کٮ۪ن لُکن چھُنہٕ آز تیوٗت طاقت، تِم کیٛاہ ہیٚکن حضور سٕنٛدِس لشکرس مقابلہٕ کٔرِتھ۔ مکہ ییٚلہِ تشریف انان، حضور صلی اللہ علیہ وسلم فرمان کہِ ابو سفیان، گژھ تشریف نہِ مکہس منٛز، خانہ کعبس منٛز اعلان کر۔ ابو سفیان چھُ اعلان کران کہِ مکہ کیو بسن والیو، مسلمان چھُ آز واریاہ تعدادس منٛز آمٕتۍ، آز چھُنہٕ کانٛہہ صورتہ أمِس سۭتۍ مقابلہٕ کرٕنۍ۔ قریش چھِ عرض کران، کانٛہہ صورتہ چھا بچنٕچ؟ فرمونکھ، اہن حض، یُس فلٲنۍ فلٲنۍ کامہِ کرِ، یُس میٲنِس گرس منٛز اژِ، یُس تلوار یلہٕ ترٛایہِ، یُس پنُن گرٕ بنٛد کٔرِتھ تھایہِ، حضرت حکیم بن حزام سٕنٛدِس مکانس منٛز اژِ، أمِس چھُ امن دِوان حضرت محمد عربی صلی اللہ علیہ وسلم۔ تشریف اوٚن مکہس منٛز حضرت محمد عربی صلی اللہ علیہ وسلم۔ خانہ کعبس منٛز ییٚلہِ ژاے، 360 بُت ٲسۍ نصب کرنہٕ آمٕتۍ خانہ کعبس اندر، یُس یادگار چھُ، گۄڈٕنِچ تعمیٖر چھِ اللہ تعالیٰ سٕنٛز رویہِ زٔمیٖنَس پٮ۪ٹھ۔ ییٚمِچ تعمیٖر چھِ کٔرمٕژ سیدنا حضرت ابراہیم، سیدنا حضرت اسماعیل علیہ الصلوۃ والسلام۔ أتھۍ توحیٖد کِس گڑس منٛز چھُ شرک یوٗت وٕنکیٚن شرک کِس دورس منٛز غٲلب گوٚمُت، 360 بُت چھِ آسان نصب اَتٮ۪تھ گٔژھِتھ۔ حضور صلی اللہ علیہ وسلم تشریف انان، أکِس أکِس بُتس کُن اعلان کران، جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ حق آو، باطل گژھِ ختم۔ پٔزۍ پٲٹھۍ باطل چھُ ختم گژھن وولُے۔ اور مؤرخیٖن بیان کران، تاریخ نگار بیان کران، یتھ کُن اشارٕ ٲسۍ کران محمد عربی صلی اللہ علیہ وسلم بُتس کُن، سُہ بُت اوس ؤسِتھ پتھرٕ پیوان۔ اتہِ وٕچھ خانہ کعبس طواف کران کران أکِس جایہِ حضرت ابراہیم تہٕ حضرت اسماعیل علیہ الصلوۃ والسلام سٕنٛز تصویر شکل بنٲیِتھ، یِمن دستہِ مبارکن منٛز تیٖر تھٲیِتھ۔ عربس منٛز اوس اکھ، یِم ٲسۍ شرکُک اکھ کٲم کران، یِم ٲسۍ فال کران۔ اتھ چھِ ونان سُہ تیٖر ترٲوِتھ آزماوان۔ اگر یہِ تیٖر یِکُن گوٚو تہٕ تیٚلہِ گژھِ یہِ کٲم، اگر یہِ یِکُن گوٚو تیٚلہِ گژھِ۔ یِتھ پٲٹھۍ زَن کہِ وٕنکیٚن تہِ چھِنہ ونان، کٲنٛسہِ گرس پٮ۪ٹھ اگر راتہٕ مول بیٚہہِ، تتھ چھِ فلٲنۍ کٲم گژھان۔ برٛول اگر ژاو تیٚلہِ گژھِ یہِ، اگر صُبحٲے کانٛہہ زٔنۍ فلٲنۍ نظرِ پیٚیہِ تیٚلہِ گژھِ یہِ۔ یِم چھِ سٲری اوہام، توہم پرست۔ یِتھے پٲٹھۍ عقیٖدٕ ٲسۍ یِمن شرکن، یِم ٲسۍ مُشرکن، یِم ٲسۍ تیٖر تھاوان۔ اور یِمو اوس حضرت اسماعیل تہٕ حضرت ابراہیم علیہ السلام دستہِ مبارک منٛز یہِ تھوٚومُت، یعنی یِم تہِ ٲسۍ یِم کٲم کران۔ بیٚیہِ ٲسۍ یہِ فرشتن ہٕنٛز یِم مورتی بناومٕژ، شکلہٕ بناومٕژ۔ بد دعا کوٚر اَمہِ وِزِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ ہلاک گٔژھِنۍ مُشرک، یِمو تہمت لگٲومٕژ چھِ حضرت ابراہیم تہٕ حضرت اسماعیل علیہ الصلوۃ والسلام۔ تِم ٲسۍ نہٕ یِم کٲم کرن وٲلۍ، تِم ٲسۍ اہلِ توحید، توحید پرست، شرکس سۭتۍ ساتھ دِنہٕ وٲلۍ۔ ہلاک گٔژھِنۍ، برباد گٔژھِنۍ یِم مُشرک، یِمو تہمت لگٲو فرشتن پٮ۪ٹھ۔ فرشتن نہ ٲسۍ اللہ تعالیٰ سٕنٛز کورِ، نہ ٲسۍ نیٚچوۍ، بلکہِ چھِ اکھ مخلوق اللہ تعالیٰ سٕنٛز نورانی مخلوقات۔ نبی اکرم علیہ الصلوۃ والسلام امہِ پتہٕ چھِ امہِ منٛز تشریف نِوان، غسل چھِ کران، غسلِ خانہ کعبہ، اتھ چھلان، تاکہِ نجاست یُس بٔرِتھ اوس شرکہٕ سۭتۍ، یہِ کوٚرُکھ صاف۔ اور اعلان چھِ امہِ پتہٕ کران لُکن منٛز، اے لوکو، لا الہ الا اللہ وحدہ لا شریک۔ اللہ تعالیٰ چھُ کُن وحدہ لا شریک، کانٛہہ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ کٲنٛسہِ برتری۔ آز چھُ ایمان اسلام غٲلب گوٚمُت۔ سورہ حجراتٕچ آیہِ کریم کٔرٕکھ نازل تلاوت، یا ایھا الناس انا خلقناکم من ذکر و انثی۔ اے لوکو، اللہ تعالیٰ ہن کٔرِو تُہۍ پٲدٕ، تۄہہِ منٛز چھِ کینٛہہ مرد تہِ، کینٛہہ چھِ زَنہِ تہِ۔ وجعلناکم شعوبا و قبائل لتعارفوا۔ اور تَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن تۄہہِ قبیلہٕ، کاسٹ، یِم پنٕنۍ خاندان، کَمہِ موٗجوٗب؟ لتعارفوا، تاکہِ آیڈنٹیفکیشن، تعارف گژھِ اکھ أکِس سۭتۍ۔ باقی اَمہِ سۭتۍ چھُنہٕ فرق گژھان کہ یہ کوئی شاہ خاندان کا ہے، یہ نچلے خاندان کا ہے، اس کو اس پر برتری ہے۔ اگر برتری فضیلت ہے اللہ کے یہاں، وہ کیا ہے؟ ان اکرمکم عند اللہ اتقاکم۔ اللہ کے یہاں سب سے بڑی فضیلت ان کو ہے جو آپ میں سب سے زیادہ تقوی والا ہوگا، جس کے اندر خوف خدا ہو۔ کہ روزٕ آیہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ تاکہِ تُہۍ بٔنِو تقوی گُزار۔ یُس ماہ مبارکُک قرآن کریمُک مقصد تہِ چھُ، لا ریب فیہ ہدی للمتقین۔ قرآن چھُ سۄ کِتاب یَتھ منٛز نہٕ کانٛہہ شک چھُ، یہِ چھِ ہدایت تہٕ تقوی والٮ۪ن خٲطرٕ ہدایتُک اکھ ذٔریعہٕ۔ سب کا ایک ہی مقصد ہے۔ قرآنُک نچوڑ تہِ چھُ یہِ، احادیثُک نچوڑ تہِ چھُ یہِ کہِ اکھ انسان گوٚژھ تقوی شعار بنُن۔ اکھ مسلمان گوٚژھ، أمِس اندر گوٚژھ خوف خدا پٲدٕ گژھُن۔ یہِ گوٚژھ نہٕ پننِس عہدس کُن نظر تھاوُن کہ آج میں کسی عہدے پر ہوں، بہٕ کرٕ ناجٲیز فٲیدٕ تُلہٕ، بہٕ دِمہٕ لوٗکن تکلیف، یا مےٚ کوئی ناجٲیز فٲیدٕ مفاد حٲصِل کرُن۔ یہِ چھُنہٕ انسانس پوشوُن۔ انسانس چھُنہٕ عہدٕ روزن وول، انسانس چھُنہٕ پنٕنۍ حیثیت، پنٕنۍ کاسٹ، ذات پات روزان برقرار۔ سب کو، امیر کو بھی، غریب کو بھی، گاؤں والے کو بھی، شہر والے کو بھی، کرٛہُن سفید، کُس کیٛاہ عہدٕ وول چھُ، غریب امیر، سب کو قبر میں جانا ہے۔ تتہِ چھُنہٕ امیرس پلنگ بناونہٕ یِوان، تتہِ چھُنہٕ شاہانہ اندازس منٛز قبر کھننہٕ یِوان۔ یُس قبر کھنن وول چھُ آسان، سُہ چھُ امیرس تہِ سۄے قبر کھنان تہٕ غریبس تہِ سۄے قبر کھنان۔ اور دفناون وٲلۍ میٚژ، تٔمِس تہِ تِتھے پٲٹھۍ میٚژ ترٛاوان، یِتھ پٲٹھۍ امیرس ترٛاوان، تِتھے پٲٹھۍ غریبس تہِ ترٛاوان۔ وہاں کسی کا کوئی فرق نہیں ہے۔ تتہِ اگر فرق پتہٕ گژھِ، وہ ہوگا تقوی۔ سُہ گوٚژھ خوف خدا آسُن۔ سُے کوٚر اعلان فتح مکہ کِس موقعس پٮ۪ٹھ حضرت محمد عربی علیہ الصلوۃ والسلام۔ آج کسی کو کسی پر برتری نہیں ہے، کوئی فوقیت نہیں ہے۔ مکے کے بسن والے، تۄہہِ ما چھو پاے، اَسہِ چھِ زیادٕ فضیلت، آپ سے زیادہ فضیلت ہے مدینے کے بسنے والوں کو، جنہوں نے مجھ پر قربانیاں نچھاور کی ہے، جنہیں مجھے فتح اور نصرت کی ہے۔ آپ سے زیادہ فضیلت حضرت بلال رضی اللہ تعالیٰ عنہ کو، جو رنگ کے اعتبار سے آپ سے اچھا نہیں ہے، لیکن ان کا دل اللہ سے ملا ہوا ہے۔ اور اعلان چھُ کران رحمت اللعالمین حضرت محمد عربی علیہ السلام، أتھۍ ماہ مبارک کِس 20 رمضان مبارک چھُ آسان، ییٚمہِ دۄہ یہِ غسل دِوان چھُ خانہ کعبہس مکہ مکرمہ کِس موقعس پٮ۪ٹھ، فتح مکہ کِس موقعس پٮ۪ٹھ۔